فرمووُس، ژےٚ پٮ۪ٹھ چھُ اکھ صدیق، بیٚیہِ چھِ ژےٚ پٮ۪ٹھ زٕ شہیٖد، بیٚیہِ چھِ ژےٚ پٮ۪ٹھ۔ عمر فاروق تہٕ عثمان غنی فرماوان، اسہِ توٚر تٔتھی سمجھ، أسۍ گژھو شہیٖد۔ اسہِ آو تٔتھی سمجھ، أسۍ کیٛاہ گژھو۔ مسند احمدس منٛز چھُ حدیث پاک، رسول اللہ صلی اللہ علیہ وسلم فرمو، عبداللہ بن مسعود چھُ بیان کران، اللہ پاکن، نبی صٲبن کیٛاہ فرمو؟ ان اللہ نظر فی قلوب العباد، ان اللہ نظر فی قلوب العباد فوجد قلب محمد صلی اللہ علیہ وسلم خیر قلوب العباد فاصطفاه لنفسه فابتعثه برسالته۔ فرموکھ، تمام کائنات کٮ۪ن لُکن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ ترٛٲو رۄبن نظر، تتہِ درٛاوُس اکھ دِلہِ مُبارک تمام کائنات کھۄتہٕ اصل، افضل، سُہ اوس رسول اللہ صلی اللہ علیہ وسلم۔ اللہ پاکن کٔر نبی صٲبس رسالت عطا، نبوت عطا، پتہٕ ترٛٲوٕن بیٚیہِ نظر کٕہٕنٛدٮ۪ن دِلن پٮ۪ٹھ؟ لُکن ہٕنٛدٮ۪ن۔ ثم نظر فی قلوب العباد بعد قلب محمد صلی اللہ علیہ وسلم۔ پھر اللہ کے نبی کے دل مبارک کے بعد تمام لوگوں کے دلوں پر اور ایک نگاہ ڈالی۔ تتہِ چھا پَے تتہِ کیٛاہ درٛاو؟ فوجد قلوب اصحابہ۔ وہاں نبی کے بعد صحابہ کے دل سب سے اعلیٰ تھے۔ ماشاءاللہ۔ خیر قلوب العباد۔ پھر اللہ پاک نے تمام صحابہ کو چنا نبی کی غلامی کے لیے۔ تُل ترمذی جلد دوم، نبی اکرم صلی اللہ علیہ وسلم فرمو، اذا رأیتم الذین یسبون اصحابی، فرموکھ، اے لوگو، ییٚلہِ تُہۍ کانٛہہ انسان وٕچھُن میانٮ۪ن صحابہ صٲبن خلاف بُرٕ بلہٕ ونان، فقولوا، یہاں سے اس کو کہنا، لعنت اللہ علی شرکم، تجھ پہ اللہ کی لعنت ہو۔ صحابہ صٲبن کرو اکرام، عزت، ادب، یہِ چھُ واجب اسہِ پٮ۪ٹھ۔ زبان کھولو نہٕ کینٛہہ، قلم چلاوو نہٕ کینٛہہ، تقریر بوزو نہٕ کینٛہہ بے ایمانن ہٕنٛز، تقریر کرو نہٕ کینٛہہ انشاءاللہ۔ کٔژ موجہِ زٲے؟ ژور آیا؟ اللہ پاک دِن صحیح فہم، صحیح سمجھ، عمل کرنُک توفیق۔ وآخر دعوانا الحمد للہ۔ دعا کرو۔ الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين۔ رحمان خدایا، سٲنِس حالس پٮ۪ٹھ رحم، یتھ مجمس پٮ۪ٹھ رحم، سانٮ۪ن گرن پٮ۪ٹھ رحم، سٲنِس اہل عیالس پٮ۪ٹھ رحم۔ یا اللہ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پٮ۪ٹھ رحم۔ رحمان خدایا، اسہِ کر ہدایت۔ سۄ ہدایت کر، ییٚمہِ پتہٕ نہٕ گمراہ گژھو کینٛہہ۔ یا اللہ، سٲنِس مٲلِس ماجہِ ہدایت، بیٚنٮ۪ن باین ہدایت، رشتہٕ دارن ہدایت، ہمساین ہدایت۔ رحمان خدایا، بٮ۪مارن شفا، بلڈ کینسر نِش نجات، تھٔرپیو نِش نجات، شُگر دادیو نِش نجات، ٹیومر گژھنہٕ نِش نجات، میادٕ دادیو، کلہٕ دادیو نِش نجات، کمرٕ دادیو تہٕ دنٛدٕ دادیو نِش نجات۔ رحمان خدایا، اسہِ کر رٲچھ۔ یا اللہ، غٲیلاتو نِش نجات، حٲدثاتو نِش نجات، وٲرِداتو نِش نجات۔ یا اللہ، سانٮ۪ن ارواحن مغفرت، مٲلِس ماجہِ مغفرت، نانہِ بٕڈِببس مغفرت، یِم نہٕ زانہوکھ تِمن تہِ مغفرت۔ یا اللہ، یتھ بستی ہٕنٛدٮ۪ن ارواحن مغفرت، علاقہٕ کٮ۪ن ارواحن مغفرت، عالم اسلام کٮ۪ن مسلمان ارواحن مغفرت۔ یا اللہ، قبر کرُکھ پُر نور، جنت الفردوس کرُکھ عطا، بے اولادن صالح اولاد، بے جوڑن صالح جوڑ، پتھر پیٚمتٮ۪ن کر دست غریبی، کورِ مالٮ۪ن پردٕ پوشی، گوٚبرٕ مالٮ۪ن یٲری۔ رحمان خدایا، یتھ مجمس منٛز یِم بے روزگار، حلال روزگار کرُکھ عطا، رزق حلال کرُکھ عطا، پاک رزق کرُکھ عطا۔ رحمان خدایا، یِمن جوانن پٮ۪ٹھ کر رحم۔ یِم بِچٲرۍ لگن أڑۍ پتہٕ شرابس کُن، أڑۍ لگن زارس کُن، أڑۍ لگن دھوکہٕ بٲزی کُن۔ اگر ژٕ رزقٕچ نظرا ترٛاوہکھ، یا اللہ، ہدایتٕچ نظرا ترٛاوہکھ، رزقس کرِہکھ پانے برکت۔ خدایا، یِم بچہن غلط کامہِ نِش۔ رحمان خدایا، جوانن پٮ۪ٹھ رحم، جوان کورٮ۪ن پٮ۪ٹھ رحم، یِمن کر حفاظت، یِہنٛزن جوٲنین حفاظت، یِمن دِ شراب نِش نجات، ڈرگ نِش نجات، بدکٲری نِش نجات، بے نمٲزی نِش نجات۔ رحمان خدایا، سانٮ۪ن بُزرگن پوشناو کۄٹھٮ۪ن ہُنٛد ہٲر۔ یا اللہ، اسہِ تھاو ایماندار، اسہِ بناو تقوی وٲلۍ، اسہِ بناو پرہیزگار، بے اولادن صالح اولاد، بے جوڑن صالح جوڑ۔ یتھ مجمس منٛز یۄس یہِ حاجت تس کر روا، نیک تمنا کر پوٗرٕ یا اللہ، نیک آرزو کر پوٗرٕ یا اللہ۔ یہِ مجمہٕ کرُن آباد، یہِ مجمہٕ کرُن قبوٗل، یِہُنٛد یور یُن تھاو قبوٗل۔ یہِ مجمہٕ بناو ہدایتُک ذٔریعہٕ، یہِ مجلس بناو ہدایتُک ذٔریعہٕ، نجاتُک ذٔریعہٕ یا اللہ۔ اسہِ سارنٕے کر ہدایت، اسہِ سارنٕے پٮ۪ٹھ کر رحم، اسہِ کر رزقس بٔڑ برکت یا اللہ، اسہِ کر صحتس برکت، اسہِ کر ایمانٕچ یٲری، عملن ہٕنٛز یٲری، بیٚیہِ کر دستگیٖری۔ یِم سٲری دعا کر قبوٗل بطفیل رسول مقبول صلی اللہ علیہ وسلم۔ آمین۔ وصلی اللہ تعالیٰ۔ یور تشریٖف اوٚنمُت، تُہُنٛد تہِ چھُس شُکر گُزار۔ اَصٕل چھُ یہِ کہِ پننہِ عملی زندگی منٛز آنُن کٲنٛسہِ، اِنشاء اللہ تعالیٰ۔ اور بیٚیہِ چھِ أسۍ مہمان کرامس یِہوٚے گُزٲرِش کران کہِ آیندٕ ییٚلہِ تہِ أسۍ تۄہہِ دعوت دِمو، اِنشاء اللہ تُہۍ أنِو یور تشریٖف۔ یِم جوان چھِ تۄہہِ سخ پسنٛد کران۔ تہٕ بہٕ کرٕ یہِ گُزٲرِش کہِ یِم حضرات یِہٕنٛز یہِ صفن آس پاس چھِ، ہیٚرِ چھِ مسجد ہُنٛد حصہٕ خٲلی، تِم کھسن توٗرۍ حظ۔ اور تَمہِ پتہٕ اگر حمامس منٛز جاے، اَتہِ پرو نماز، اور نیٚبرٕ کنہِ تہِ اگر آسہِ انتظام، تٔتی پرو نماز حظ۔ اِنشاء اللہ گژھِ اذان اور تَمہِ پتہٕ آسہِ فوراً نماز حظ۔